آسان، جریح چھُ شخص اکھ آسان۔ لو کان الجریح فقیہا عالما ان اجبتہ ابیہ افضل من الصلاۃ۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، بنی اسرائیلن منٛز اوس شخص اکھ، جریح اوسُس ناو، یہِ اوس بڑٕ عبادت کران، سٮ۪ٹھاہ عبادتس منٛز اوس مشغول، سٮ۪ٹھاہ عبادت۔ تمام بنی اسرائیل بنٲیِن پنٕنۍ مُریٖد، تمام بنٲیِن مُریٖد۔ پتہٕ ٲسۍ أمۍ سٕنٛدٮ۪ن تریشہِ قطرن پراران، یہِ دی تریشہِ قطرس پھۄکھ، اسہِ میلہِ شفاعت۔ کمن کمن بٮ۪مارن اوس شفاعت میلان۔ ساسہٕ واد لُکھ ٲسۍ لٲنہِ آسان بِہِتھ، أسۍ کرناوو أمِس سۭتۍ دعا، أمۍ سُنٛد دعا چھُ خۄدا صٲب قبوٗل۔ ییٖژ اوس عبادت کران۔ اَکہِ دۄہ آیہِ أمِس أتھۍ حالس منٛز موج، زٕ ترٛےٚ ؤری، ؤری اوسا گوٚمُت، زٕ ؤری ٲسیا گٔمٕتۍ أمِس ماجہِ مُلاقات کرنس۔ موج ٲس وۄنۍ سٮ۪ٹھاہ پیٖری، یہِ تہِ آیہِ لوٗر ڈکھوان، خبر کٔژ میٖل کٔڑِتھ۔ ییٚلہِ اولاد سُنٛد بوٗز، یُتھُے دروازٕ پٮ۪ٹھ، یہِ اوس نٮ۪مازِ منٛز، اَمہِ ساتہٕ کۄس نٮ۪ماز ٲس، یہِ اوس ذِکرِ منٛز مشغوٗل۔ أمۍ کوٚرُس آلو۔ ہُمۍ ژٔٹ نہٕ نٮ۪ماز۔ دوٚپُن، ہتا بہٕ کَتھ پٲٹھۍ ژَٹہٕ، بہٕ چھُس نٮ۪مازِ مشغوٗل۔ کیٛازِ اَتھ چھُ وظیٖفہٕ پٮ۪وان پَرُن۔ یِتھَے یِم تُہۍ دٔپِو، یِم چھِ ہٕٹہٕ مٕٹہٕ بَنان، اَتھ چھِ اَکھ وظیٖفہٕ آسان۔ مُختٔلِف وظیٖفَن منٛز یِم زَن عٲرِف چھِ آسان، خۄداے سٕنٛدۍ ٹٲٹھۍ بنٛدٕ، یِم چھِ کانٛہہ نَتہٕ کانٛہہ وظیٖفہٕ، تَتھ گژھِ نہٕ پَتہٕ ژھٮ۪ن گژھُن۔ یہِ اوس أتھۍ منٛز۔ کۄس ذِکِر اوس پَران، یَتھ کمال اوسُن حٲصِل کوٚرمُت۔ ماجہِ کوٚرُس آلو، دیُتُن نہٕ آلو۔ ماجہِ دوٚپ، خبر۔ دوٚیمہِ لَٹہِ تہِ کوٚرُن، ترٛیٚیمہِ لَٹہِ تہِ دیُت أمۍ۔ ییٚمۍ دوٚپ، وۄنۍ ییٖتِس کالہٕ بہٕ ذِکِر، مےٚ گژھِ نہٕ ذِکِر ژھٮ۪نٕنۍ، ہاں، بہٕ کَتہِ دِمہٕ ماجہِ؟ ماجہِ ییٚلہِ پہرا پرٛارے، کینٛہہ گوٚو نہٕ اورٕ آلو، اَمہِ ماجہِ تُلۍ اَتھٕ موج۔ دوٚپُس، ہتا پوٚتُر، ییٖتۍ میٖل ژٔٹِتھ آیَس بہٕ چٲنِس، ژٕ چھُکھ نہٕ میٛٲنِس آلوَس آلو دِوان۔ اَدٕ بہٕ خۄدا لٲگۍ نَے ٲخری دۄہَن فاسقَن تہٕ فٲجرَن ہِنٛدٮ۪ن اَتھَن منٛز۔ بیٚیہِ کیٛاہ وَنَے؟ درٛاے موج دِل پھٕٹِتھ واپس۔ یِم جناب رسول خدا صلی اللہ علیہ وسلم دَپان، کینٛہہ دۄہٕے گٔے، اَمہِ ساتٕکۍ علماء سوء، یِہِنٛدۍ دیوہ خانہٕ خٲلی ٲسۍ گٔمٕتۍ۔ یِمو دوٚپ، أسۍ کیٛاہ کَرو؟ ہے، أمۍ اَسہِ سٲری مُریٖدٕے نی ییٚتہِ، أسۍ سٲنۍ دیوہ خانَن نے پرٛژھان چھُنہٕ کانٛہہ، یَتھ کُس طوٗفانہ گوٚو۔ یِمو ؤنۍ اَکھ زٲنی زنانہٕ بُلٲوِتھ۔ دَپہَس، ہے، ژٕ چھَکھ حرام سۭتۍ حٲملہٕ گٔمٕژ، ژےٚ گٔے یِم سۄنہٕ سٕنٛز زٕ ٹھیلہِ۔ یُتھُے یہِ بچہِ بدُنیا یی، ژےٚ چھُے واتناوُن یہِ أمۍ سٕنٛدِس اَتھ عبادت خانَس پٮ۪ٹھ۔ اَسہِ وَنَکھ زٕ دۄہ برونٛہہ، أسۍ روزو تَتٮ۪تھ نفر ژور، ژورو طرفو۔ أسۍ کَرو ژےٚ سوال، ژےٚ کَتہِ اوٚنُتھ؟ ژےٚ چھُے نہٕ وَنُن، دَپُکھ، یہِ چھُ ییٚمۍ سُنٛد، بَس۔ ژےٚ چھُے ترٛاوُن بَچہِ تٔتھی، ژٕ نیرَکھ۔ پَتہٕ چھِ کٲم تہِ سۄ۔ دوٚپُکھ، اَدٕ مےٚ چھُنہٕ، أمِس تہِ باسیو رۄپیہِ ٹھیلہِ زٕ، دوٚپُن، سۄنہٕ سٕنٛز زٕ ٹھیلہِ، مۄخصر 10 دۄہ گٔیا، 20 دۄہ گٔیا، رٮ۪تھ گوٚوا، ییٚلہِ أمۍ وضع حمل کوٚر، أمۍ سوٗز یِمن شیٚتھ، یِم روٗدۍ ژورو طرفہٕ اَتھ عبادت۔ ساسن منٛز چھِ لُکھ۔ یہِ زٲنی زنان آیہِ، أمِس کوٚر أکۍ ساتہٕ، "ہے، ژٕ کوٚتٕے گژھکھ؟" دوٚپُن، "یہِ ہسا ییٚمۍ سُنٛد بچہِ، یہِ ہسا تھاوس ییٚتی۔" "کیٛازِ؟" "ہے، یہِ کتہِ؟" دوٚپنس، "یہِ ہسا أمۍ سُنٛد، یہِ ژٔج۔" ہورٕ آو، "ہے، یہِ چھا یی کران، یہِ چھا یی کران آسان؟" لُکار سا کُس کس مانہِ، ہورٕ تہِ ییٚلہِ نفر جورا، یورٕ تہِ نفر جورا، منٛز باگ، "ہے، یہِ چھا یی کران؟" تہٕ اوٚنُکھ دارِ پھُٹرٲیِتھ دروازٕ، اوٚنُکھ اکھ تھپیر اورٕ بیٛاکھ آسان۔ کُس کس مانہِ آسان؟ سۄ کتہِ وۄنۍ ذِکِر، وۄنۍ نہٕ کِہیٖنۍ، یہِ تسبیح تہِ لٲیہَس، تہنٛدِ طوٗفان گوٚو۔ یِہوٚے خبر وٲژ بادشاہس۔ بادشاہ دوٚپُن، "اچھا، ہے، ییٚمۍ چھا یہِ کوٚرمُت؟ اہن حظ، یہِ کیٛاہ ننہِ وان حظ، بچہِ حظ، ہے، یہِ چھُ ساروی کھۄتہٕ شٲد۔" ہے، دوٚپُن، ہے، بڑٕ بدبخت چھُ۔ ہے، بہٕ تہِ اوسُس أمۍ سُنٛد مُریٖد بنیو۔ ہے، مےٚ چھا پتہ یہِ چھُ گۄناہ اوسمُت کران؟ کٔرِو سا اعلان، أمِس دِمو پھٲسۍ۔ أمۍ دیُت لُکن دھوکہٕ۔ یہِ چھُ لُکن دھوکہٕ اوسمُت دِوان۔ گوٚو فٲصلہٕ۔ تَمہِ ساتہٕ اوس، دوٚپنَس، یہِ سپیٖکرَس پٮ۪ٹھ کران اعلان۔ اَمہِ ساتہٕ ٲسۍ تِم ڈول وایان، پَتہٕ ٲسۍ کران اعلان، زٕ دۄہ لٔگیا، ژور دۄہ لٔگیا، تھووُکھ ییٖتِس کالَس جیلَس منٛز، تھووُکھ فلٲنۍ مٲدانَس منٛز سا یی أمِس پھٲسۍ دِنہٕ، تاکہِ باقٕے روزن نصیحت رَٹن، یِتھۍ گۄناہ آسن نہٕ کران۔ مقصد یُتھُے باسہِ کُٹھِس پٮ۪ٹھ کھوٚت، تمام بنی اسرائیل گٔے جمع، ہے، فلٲنۍ عٲبدَس ہا پھٲسۍ، فلٲنۍ۔ یہِ موج تہِ درٛایہِ۔ دوٚپُن، بہٕ وٕچھِ یہِ کَس چھِ پیٖرِ زنانہ بِچٲرۍ۔ یُتھُے أمِس نظر پیٚیہِ، أمۍ کھٔڑ کُنی بۄٹھ۔ دوٚپُن، سبحان اللہ، میون نیٚچُو، یے چھُ۔ نیٚچوِس پیٚیہِ نا نظر، موج تہِ آیہِ لوٗر ڈکھوان ڈکھوان۔ أمِس لٔج أچھَس ددراے، أمِس پیوٚو یاد، مےٚ نہ کریو نہٕ گۄناہ کینٛہہ، یُس نہٕ مےٚ ماجہِ تَمہِ ساتہٕ سوالَس جواب دیُت، یہِ ہا چھُ تَمے دعاہُک اثر۔ ماجہِ یُتھُے نظر پیٚیہِ، کٲشِرۍ پٲٹھۍ چھِ وَنان، کھۄرو تَل ژٔج ماجہِ مِس۔ ہے پُترا، ووٚنمَے حظ، یی اوس ہا وۄنۍ غرض ٲخری دۄہَن۔ ہُمِس سۭتۍ ہورٕ وَدنٕچ کرٛیکھ۔ موجی، مےٚ نَے کَریو نہٕ گۄناہ، مگر پھلٲنۍ دۄہ آیَکھ نا ژٕ، ژےٚ کوٚرُتھ تَمہِ ساتہٕ دوٚپُتھ، خۄدا لٲگۍ نَے ٲخری دۄہ فٲسقَن تہٕ فٲجرَن، یہِ ہا چھُ سُے دۄہ یِوان۔ ماجہِ پیوٚو یاد۔ ماجَن دَگ۔ دوٚپنَس، ووٚنمَے حظ زُو پشیمان چھُ۔ دوٚپُن، موجی، بہٕ وَندٕ ہا چشمہٕ، مگر وۄنۍ گوٚژھُس بہٕ، مۄکلے وۄنۍ زندگی۔ وۄنۍ نیرِ نہٕ میانہِ وننہٕ سۭتۍ، دوٚپنَس، "پشیمان چھُکھا؟" دوٚپنَس، "پشیمان۔" دوٚپنَس، "گژھ، بہٕ آسے بخشان۔" جناب رسول خدا صلی اللہ علیہ وسلم فرماوان، دوٚپ، وٕچھِو، یہِ کتھ کمالس چھُ ووتمُت۔ أمۍ کۭتیاہ کمال چھِ امہِ عبادتہٕ کہِ ذٔریعہٕ خدایہِ سٕنٛدٮ۪ن دربارن تام ووت۔ خدایَن کوٚر الہام أمِس عٲبِدس، دوٚپنَس، "عابدا، دپ أمِس بچس"، دپُکھ، "أنِوُن یہِ بچہٕ"، دپُس، "ژٕ کر باذنِ خدا کتھ۔" تُہۍ کٔرِو انداز، یہِ چھُ پیغمبرس خداے عطا کران، یا امامس، یُس زن کُنہِ تہِ چیٖزس دپہِ، "ژٕ کر باذنِ خدا کتھ"، سُہ چھُ خدا کتھ۔ تُہۍ کٔرِو انداز، أمِس کُس مقام چھُ عبادتہٕ کہِ ذٔریعہٕ۔ ماجہِ کوٚرُس بد دعا، ستمہِ آسمانہٕ پٮ۪ٹھ لویِن ستمہِ زٔمیٖنہِ تل۔ ماجہِ بخشُس، بیٚیہِ کھورُن ستمِس آسمانس پٮ۪ٹھ۔ یہِ چھُ ماجہِ ہُنٛد دعا۔ ووٚنمو حض، یس تگہِ ماجہِ اتھِ دعا کرناوُن، نہ آسہِ تٔمۍ سُنٛد دُنیا زانٛہہ غٲر آباد، نہ آسہِ تٔمۍ سُنٛد ٲخرت۔ تٔمۍ سُنٛد دُنیا تہِ چھُ خداے آباد کران تہٕ ٲخرت تہِ چھُس آباد کران۔ أمۍ بچن دِژ شہادت، 2 دۄہن ہٕنٛدۍ بچن، زامٕتۍ بچن، فصیح عربی زبٲنۍ منٛز کرن کتھ۔ ہے، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، أمۍ ؤنۍ تمام واقعات، تمام لوٗکھ گٔے حیران۔ وۄنۍ چھُنہٕ پوشان بادشاہ زارٕ پار کرنس، ژٕ وَس تہٕ بۄن۔ وولُکھ اَمہِ پاسہِ۔ ہے، بہٕ دِمے ژےٚ بہتریٖن عبادت۔ دوٚپنَس، وۄنۍ چھِ میٲنِس تمامو عبادت خانو کھۄتہٕ بہتر، یوٚتام یہِ موج زِندٕ چھےٚ، توٚتام روزٕ بہٕ أمۍ سٕنٛدٮ۪ن پایہِ مُبارکن بوسہٕ۔ أمی بچووُس بہٕ تہِ، أمی واجووُس بہٕ ستمہِ عرشہِ پٮ۪ٹھ، ستمہِ زٔمیٖنہِ بریونس۔ مگر أمۍ سٕنٛدی دُعاہن کھورُس واپس اَتھ۔ وۄنۍ توٚرُم فِکرِ ماجہِ ہُنٛد مقام۔ رسول خدا صلی اللہ علیہ وسلم، کاش یہِ عٲبِد عٲلِم آسہِ ہے، کاش یہِ عٲبِد فقیٖہ آسہِ ہے، یہِ زانہِ ہے ماجہِ ہٕنٛز عظمت کۭژاہ چھِ۔ اَمہِ نٮ۪مازِ کھۄتہٕ اوسُم ماجہِ ہٕنٛدِس آلوَسٕے آلو دیُن افضل تہٕ بہتر خدایَس نِش۔ أمِس ہُرِ ہے اَمہِ کھۄتہٕ مقام، مگر أمِس باسیو نٮ۪مازٕے چھِ افضل مٲلِس ماجہِ ہٕنٛدِ آلوٕ۔ پیغمبر فرمان، کاش یہِ زانہِ ہے، یہِ آسہِ ہے فقیٖہ، یہِ آسہِ ہے عٲلِم، یہِ وٕچھِ ہے ماجہِ ہُنٛد مرتبہٕ کوتاہ چھُ خدایَن عطا۔ بہٕ کرے۔